السلام علیکم بچو۔ بچو، آج ہم کلاس سیکنڈ اردو پڑھیں گے۔ بچو، کلاس سیکنڈ اردو کے اس سبق کا نام اچھے بچے ہے۔ اچھے بچے گٔے اصل بچہِ۔ بچو، پٮ۪ٹھَے کَنۍ چھِ لیکھِتھ کوڑا دان۔ کوڑا دان کَتھ چھِ أسۍ وَنان؟ یَتھ منٛز أسۍ ژھۄٹھ سۄمبراوان چھِ۔ اِنٛگلِش پٲٹھۍ چھِ اَتھ وَنان أسۍ ڈسٹ بِن۔ ماحول، ماحول گوٚو سون أنٛدۍ پوٚک۔ ناخُن، ناخُن گٔے سٲنۍ نَم۔ کپڑے، کپڑے گٔے پَلو۔ اچھے بچے، اصل بچہِ کم گٔے؟ اصل بچہِ کم گٔے؟ ہم صبح سویرے جاگتے ہیں۔ یِم اصل بچہِ چھِ آسان، تِم چھِ صُبحٲے سُلی وۄتھان۔ تِم چھِ صُبحٲے سُلہِ نیٚنٛدرِ وۄتھان۔ دانت صاف کرتے ہیں۔ نیٚنٛدرِ وۄتھنہٕ پتہٕ چھِ تِم گۄڈٕنیتھٕے برش کران دنٛدن، یعنی دنٛد صاف کران۔ ہاتھ منہ دھوتے ہیں۔ اَتھٕ بُتھ چھِ چھلان۔ گوٚو، یِم چھِ اصل بچن ہٕنٛدۍ عادات، یِم بہٕ تۄہہِ بیان چھُسمو کران۔ اَمہِ پتہٕ کیٛاہ چھِ بچو کران؟ نہاتے ہیں، پتہٕ چھِ تِم سرٛان کران۔ اپنے ناخن تراشتے ہیں، پنٕنۍ نَم چھِ تُلان۔ اگر کٲنٛسہِ نَم آسن زیٖٹھۍ، دۄہے دۄہے چھِ نَم یِوان تُلنہٕ کینٛہہ، مگر نَم چھِ یِوان وٕچھنہٕ۔ اگر ہفتس منٛز کٲنٛسہِ نَم چھِ زیٹھیمٕتۍ، یِم چھِ تُلٕنۍ ہفتس منٛز اَکہِ لٹہِ۔ صاف ستھرے کپڑے پہنتے ہیں، بیٚیہِ چھِ صاف تہٕ پاک پَلو لاگان۔ گنٛدٕ پَلو چھِنہٕ لاگان کینٛہہ، لِتھۍ وِتھۍ پَلو چھِنہٕ لاگان کینٛہہ۔ یہِ گژھِ یاد تھاوُن۔ بیٚیہِ کیٛاہ چھِ اَمہِ علاوٕ کران اصل بچہِ؟ بال سنوارتے ہیں، تِم چھِ پَنُن مَس تھاوان واریاہ اصل۔ لمبے بال نہیں رکھتے ہیں، زیٖٹھ زیوٗٹھ مَس چھِنہٕ تھاوان کینٛہہ، سُہ پریشان چھِنہٕ مَس تھاوان کینٛہہ، چھَلنَے چھِنہٕ مَس تھاوان کینٛہہ، بلکہِ چھِ مَس کَلہٕ پٔر ڈے چھَلان یا چھِ سرٛان کران، مگر مَستَس چھِ تِلہن دِوان، کنگو چھِ والان، تٔتھۍ چھِ وَنان بال سنوارتے ہیں۔ سکول جاتے ہیں، بیٚیہِ چھِ صُبحٲے پَتہٕ نیران ٹایمَس پٮ۪ٹھ سکوٗل۔ یِم چیٖز کرنہٕ پَتہٕ چھِ صُبحٲے ٹایمَس پٮ۪ٹھ سکوٗل نیران۔ ہم پھلوں اور سبزیوں کے چھلکے کوڑے دان میں ڈالتے ہیں۔ بیٚیہِ کیٛاہ چھِ یِم کران کٲم؟ بچو، پھلوں اور سبزیوں کے چھلکے، یِم تہِ أسۍ پھل کھٮ۪وان چھِ، فرٛوٗٹٕس کھٮ۪وان چھِ یا سبزی اَنان چھِ، اَمیُک یُس یہِ ژھۄٹھ پٮ۪ٹھ چھِ آسان، یِم اَتھ دٮ۪ل آسان چھِ، یہِ چھِ أسۍ ترٛاوان ڈسٹ بِنَس منٛز، کوڑے دانَس منٛز۔ کَتھ منٛز چھِ أسۍ ترٛاوان؟ ڈسٹ بِنَس منٛز۔ اپنے ماحول کو صاف رکھتے ہیں، بیٚیہِ چھِ پَنُن أنٛدۍ پوٚک صاف تھاوان۔ کیٛاہ چھِ پَنُن أنٛدۍ پوٚک صاف تھاوان؟ پنٛنِس أنٛدۍ پٔکِس چھِنہٕ گنٛد ترٛاوان کینٛہہ، لَژھ ترٛاوان کینٛہہ، ژھۄٹھ ترٛاوان کینٛہہ۔ ہم صاف ستھرے بچے ہیں، أسۍ ہسا چھِ سٲری صاف تہٕ سُتھرٕ بچہِ، اصل۔ سب لوگ ہم سے پیار کرتے ہیں، سٲری لُکھ چھِ اَسہِ پیار کران، محبت کران، رچھان۔ ہمیں اچھے بچے کہتے ہیں، اَسی چھِ وننہٕ یِوان، یِم ہسا گٔے اصل بچہِ۔ کیٛاہ چھِ وننہٕ اَسہِ یِوان؟ یِم گٔے اصل بچہِ۔ چلو شُکریہ، صُبحس وٕچھو اَمہِ مزیٖد کیٛاہ آسہِ۔ آز گوٚو أزکِس ٹاپِکس منٛز یوتُے۔ السلام علیکم۔